پَکھ سا، پَکھ سا ژٕ۔ شاباش۔ بیسٹ ٹرٛک کٔر أمۍ۔ شاباش، أمۍ کٔر بیسٹ۔ تۄہہِ چھو پَے، ریکارڈ پھٕٹرایہِ یہِ آز۔ شاباش، ہوٗٹِنٛگ اَکھ۔ شاباش، کٔرِو۔ شاباش۔ 12 سیکنڈ گٔے وٕنہِ ٹوٹل۔ برٛدرَن مۄکلو ہُپٲرۍ ہرسہٕ کھیوٚن، مگر ماٹِو چھُنہٕ ہرسہٕ کھیوٚن کینٛہہ۔ یُس زَن ژوٚٹ چھِ، سۄ چھِ سخت آسان۔ پلیٹ پٮ۪ٹھ چھِنہٕ یہِ پوٗرٕ۔ جلدی ہے، جلدی ہے۔ پلیٹ پٮ۪ٹھ چھِ یہِ تُلُن۔ 1:27 منٛز۔ سُہ تہِ مۄکلیو۔ ترٛیش چھا، ترٛیش چھا چیٚنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرس منٛز چھُو تۄہہِ آز بیٚیہِ ویلکم۔ آز چھِ ڈے 6 ہرسا چیلنجس تہٕ آز یِن ہولس منٛز۔ تی سا فیصل صٲب؟ آ، وۄنۍ کَرِ اَسہِ ایڈ یِم ہولس منٛز، تہٕ کیازِ کہِ اَسہِ اوس تھوٚومُت ڈسٹرکٹ وایز یہِ، وۄنۍ گوٚو نہٕ سُہ کینٛہہ۔ یِم چھِ یِوان ڈسٹرکٹ پٮ۪ٹھ یِوان پَتہٕ اکھ زٕ، پَنٕنۍ کٲم تہِ چھِ آسان، دوٗر تہِ چھُ 50 کِلوٗمیٖٹر ہُنٛد فاصلہٕ۔ البتہ کپ چھِ وُنہِ اَسے اَتھِ، تہٕ کپ چھِ دۄہے اَسے اَتھِ کپ چھِ روزان۔ دۄہے اَسے اَتھِ۔ تہٕ دۄہے چھِنہٕ کینٛہہ کہِ دِمو برونٛٹھ کُن۔ مُشکِلٕے چھِ یہِ کیٛاہ چھِ اکھ ناو۔ البتہ پگاہ کٲلۍ کٮ۪تھ پیٚیہِ اَسہِ سرینگرٕ وٲلِس دیُن برٛدرَس۔ تہٕ آز چھِ آمٕتۍ کُنٛزرٕ پٮ۪ٹھ برٛدر، تِمن سۭتۍ گژھِ مُلاقات۔ تہٕ بیٚیہِ چھِ آمٕتۍ، شُپینُک اوس راتھ کران فون، خبر تِم یِنہٕ۔ وۄنۍ وٕچھو بیٚیہِ اننت ناگ۔ اننت ناگ تہٕ بیٚیہِ گژھن وۄنۍ وٕچھو کٕم کٕم آسان وٲتمٕتۍ تہٕ روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ بٔنِتھ۔ کلیوُن وٲتۍ أسۍ، ییٚتہِ چھِ پارٹِسِپیٹ آمٕتۍ، فی الحال چھِ آمٕتۍ ترٛےٚ، وۄنۍ وٕچھو بیٚیہِ ما یِن کینٛہہ۔ یِم بٲے زٕ چھِ آمٕتۍ، تُہۍ چھِو آمٕتۍ پِرباغ پٮ۪ٹھ، ہاں؟ پِرباغ پٮ۪ٹھ تہٕ بیٛاکھ کُنزر پٮ۪ٹھ۔ آ، بیٛاکھ چھُ اَسہِ راہِل صٲب۔ راہِل صٲب، یہِ چھِ ییٚتہِ کرٛالہٕ پوٗرِ پٮ۪ٹھ نَے۔ وۄنۍ وٕچھو کُس کیٛاہ کَرِ، بیٚیہِ وٕچھو بیٚیہِ ما یِن کینٛہہ۔ ٹارگیٹ ٹایم دیُت اَسہِ یِمَن، یِتھ کٔنۍ زَن یہِ برٛدر چھِ یَپٲرۍ ٹنٛگمرگ سُپر سٹارز تہٕ بیٛاکھ برٛدر چھِ سرینگرٕ پٮ۪ٹھ، تۄہہِ تہِ چھُ شاپ چَلان۔ ٹارگیٹ ٹایم چھِ 1 مِنٹ 9 سیکنڈ۔ اگر تُہۍ 1:08 منٛز یِیِو، یُس زَن أکہِ یہِ چھِ ٹرافی، اَکھ دِمو أسۍ یہِ، بیٚیہِ دِمو 2000، 2000 رۄپیہِ۔ تہٕ وٕنی گژھِ سٹارٹ، بانگ تہِ مۄکلووُکھ۔ یَپٲرۍ تھاوو أسۍ واچ ٹایم تہٕ فیضان صٲب کر ژٕ پٮ۪ٹھ یہِ سٹارٹ۔ روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ بٔنِتھ تہٕ وٕچھتو تُہۍ کیٛاہ گژھِ۔ ییٚتٮ۪تھ چھِ اَسہِ برٛدر اَکھ، یِم چھِ آلریڈی روٗدمٕتۍ یوٗٹیوٗبر، ٹنٛگمرگ سُپر سٹارز۔ تہٕ یُتھُے تُہۍ سبسکرایبر بٔنِو، تہٕ مےٚ دوٚپ، کیٛاہ چھِ وَنان، بوٚڑ سٹار چھُ آمُت یور، 1,77,000، تی حظ؟ چلو، گوٚو ٹھیٖک۔ ییٚتنَس کَرو أسۍ سٹارٹ۔ دۄنوٕنی چھُ ایٖٹ کَرُن۔ سٹارٹ کَرو حظ أسۍ؟ سٹارٹ کَرو حظ؟ تی چھُس نا بہٕ تہِ وَنان، کَروٕ؟ کٔرِو حظ۔ بسم اللہ۔ پَکھ سا۔ شاباش۔ ٹایم چھُ 1 مِنٹ 9 سیکنڈ۔ وٕچھُن چھُ تُہۍ کیٛاہ کٔرِو، کیٛازِ کہِ، ہاں؟ سایڈَس ہا؟ چلو۔ 12 سیکنڈ گٔے وٕنہِ ٹوٹل۔ برٛدرَن مۄکلو ہُپٲرۍ ہرسہٕ کھیوٚن، مگر ماٹِو چھُنہٕ ہرسہٕ کھیوٚن کینٛہہ۔ یُس زَن ژوٚٹ چھِ، سۄ چھِ سخت آسان۔ کیٛازِ کہِ یہِ چھِ وان ژوٚٹ، کاندٕرۍ ژوٚٹ، یہِ چھُنہٕ ہُہ لَواس کینٛہہ تہٕ آرام سان وَسہِ۔ ہرسہٕ مۄکلو دۄنوٕنی کھٮ۪تھ، چیٲرٕس اَکھ۔ شاباش۔ 33 سیکنڈ گٔے۔ شاباش۔ یَپٲرۍ چھِ طارق صٲب چھِ دۄنوَے۔ یِم چھِ اَصٕل ٹراے کران ییٚتہِ، 32 سیکنڈ گٔے۔ ہاں؟ شاباش، شاباش۔ نانہِ وٕنکیٚس کیٛاہ کران یِم؟ فی الحال چھِ یِم 30 پارٹِسِپینٹ گٔے أسۍ، 31 پارٹِسِپینٹ، 51 چھِ اَسہِ بیٚیہِ نیٖڈ۔ یوٗٹیوٗبرن مۄکلٲو تۄہہِ۔ نہ، وُنہِ چھُنہ نٮ۪نٛگلاوُن کینٛہہ، یہِ چھُ سِویلو کرُن۔ 1 مِنٹ گوٚو۔ شاباش، شاباش۔ کُنٛزرٕ پٮ۪ٹھ آیِو تُہۍ۔ تقریٖباً 40 کِلوٗمیٖٹر ہُنٛد سفر۔ اگر نہٕ وۄنۍ فٔسٹ وِنر تہٕ سیکنڈ وِنر چھُ، کیٛاہ چھِ وَنان، یہِ لیٖڈ کرُن۔ سیکنڈس منٛز تہِ مۄکلے یِم، جلدی کر وۄنۍ۔ سیکنڈس منٛز چھِ یِوان، آ، سیکنڈس منٛز چھِ، وۄنۍ چھِ تھٲڈ، 1:27 منٛز۔ سُہ تہِ مۄکلیو۔ ترٛیش چھا، ترٛیش چھا چیٚنۍ؟ ترٛیش چھا؟ یہِ گوٚو آوُٹ۔ ترٛیش چھا چیٚنۍ؟ تُہۍ گٔیِو آوُٹ، ہا؟ 1:29 گوٚو۔ تہٕ ییٚتٮ۪تھ ٲسۍ اَسہِ زٕ فنکار، طارق احمد، پِر باغ پٮ۪ٹھ، تہٕ تُہۍ ٲسِو وَنان کہِ أسۍ کَرہو کمال، البتہ گوٚو نہٕ کینٛہہ۔ چلو، بیسٹ ٹراے کٔرِو تۄہہِ۔ بیٛاکھ برٛدر اوس کُنزر پٮ۪ٹھ، اَسہِ وٕچھ کیٛاہ تۄہہِ کیٛاہ کوٚروٕ، سُہ وٕچھ یِمو تہِ، تہٕ اَصٕل ٹراے کٔرِو تۄہہِ، کیٛازِکہِ تُہۍ آیِو واریاہ دوٗرِ پٮ۪ٹھ۔ ضروٗری ٲس نہٕ ییٚتٮ۪تھ ٹراے، مُلاقات گوٚو، سُہ چھُ بوٚڑ اَکھ چیٖز۔ تہٕ وۄنۍ چھِ اَسہِ یَپٲرۍ بیٛاکھ برٛدر راہِل صٲب تہِ حظ۔ حُزیف صٲب، تُہُنٛد کمپٹِشن، البتہ پیارو أسۍ 2-3 مِنٹ، کانٛہہ ما یِیہِ۔ یَپٲرۍ ووت اَسہِ یِمن خٲطرٕ ہرسَس زٕ زٕ پلیٹ۔ برٛدر ترٛےٚ چھِ ییٚتنَس، وٕچھو یِم کیٛاہ کرن۔ کرن چھِ بیسٹ ٹراے، کیٛازِکہِ وِن چھِ کرُن۔ آز ننہِ تُہُنٛد، کیٛاہ کٔرِو تُہۍ؟ آ، یِم چھِ قٕسمت وٲلۍ چھِ یِم برٛدر، کیٛازِ کہِ ژوٚٹ چھِ نرم۔ ژےٚ یہِ خۄش گژھی، ژےٚ دِمو نہٕ أسۍ ٹایم۔ بوٗزتھا؟ آ، وٕچھ ژٕ کیٛاہ کَرَکھ اَتھ، کیٛاہ نہٕ کَرَکھ، ژےٚ آیہِ میٛٲنۍ کَتھ سَمجھ؟ ژےٚ چھِ پنٛنِس، وٕچھ سا، 1 مِنٹ 9 سیکنڈ چھِ لیٖڈِنٛگ۔ مُمکِن چھُ ژٕ ہٮ۪کَکھ تَمہِ کَم تہِ کٔرِتھ۔ سٹارٹ کَرو حظ أسۍ؟ ہاں؟ تُہۍ چھِو ریڈی؟ عبدو صٲب؟ ریڈی چھِو؟ پَکھ سا۔ یَپٲرۍ گژھِ سٹارٹ، ہاں؟ بسم اللہ۔ پَکھ سا۔ تُہُنٛد ٹایم آو سٹارٹ کَرنہٕ۔ ہے، پَکھ سا، پَکھ سا ژٕ۔ شاباش۔ بیسٹ ٹرٛک کٔر أمۍ۔ شاباش، أمۍ کٔر بیسٹ۔ تۄہہِ چھو پَے، ریکارڈ پھٕٹرایہِ یہِ آز۔ شاباش، ہوٗٹِنٛگ اَکھ۔ شاباش، کٔرِو۔ شاباش۔ اصلی ٹراے، آ۔ ہے، یہِ حظ زیوٗن أمۍ۔ البتہ گِرانے کے بغیر، ہاں؟ سُویلو چھُ پوٗرٕ کَرُن۔ 24 سیکنڈ گوٚو۔ ٹایمَس چھِنہٕ آز تورٕے لَگان۔ بوٗزتھا؟ دانِش صٲب تہِ چھُ برونٛٹھ۔ شاباش، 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 گُڈ ٹراے۔ 17 سیکنڈ گٔے، 17 سیکنڈ۔ یہِ چھُ، یہِ، بوٗزتھا؟ ہے، نہ، مانہِ نہٕ پَتھ برونٛٹھ آز۔ کیٛازِ أمِس اوس واریاہ ٹایم، کیٛاہ چھِ وَنان؟ یہِ چھُ سا نٮ۪نٛگلاوُن تہِ چھُنا یہِ۔ 51 سیکنڈ گوٚو، مُمکِن چھُ بڈگامہِ کُے مَنہِ یہِ ٹرافی، وُنہِ ہٮ۪کو نہٕ ؤنِتھ۔ البتہ یہِ نَنہِ تَمہِ وِزِ یُتھُے یہِ پلیٹ پٮ۪ٹھ چھُنہ یہِ پوٗرٕ۔ جلدی ہے، جلدی ہے۔ پلیٹ پٮ۪ٹھ یہِ تُلُن۔ ہے سا مۄکلے چوٹ ہے۔ ہے ژٕ واپس آوٕے نا، اُلٹی آیی نا۔ اُلٹی وول چھُنہ آوُٹ۔ یہِ کوٚت گوٚو؟ اوٚتُن کوٚت گوٚو؟ شاباش۔ ہے، لوتاے کوٚت گٔے؟ نا، وُنہِ چھِنہ اکھ، اچھا، آ، مگر یہِ مۄکلیو۔ عُزیر صٲب، تۄہہِ کریو بیسٹ ٹراے کٔرِتھ۔ مےٚ دوٚپ تُہۍ أکِس مِنٹَس منٛز کٔرِو تُہۍ۔ مگر یُس تۄہہِ اُلٹی آیہِ نا، یہِ چھِنہ، یۄس مطلب اُلٹی یُس کَرِ نا، سُہ چھُ آوُٹ۔ تھوڑا پھٔسِتھ ہَٹِتھ۔ یہِ اوس دۄر تھوڑا ژَلان۔ چیلنج گوٚو اَسہِ ختم۔ وِنر آو نہٕ اَسہِ آز کٕہٕنۍ، نہ آو فٔسٹے، نہ آو سیکنڈ، نہ آو تھٲڈ۔ سا فیصل صٲب۔ آز کوٚر پانٛژَے تۄہہِ جویِن، بارہمولہ پٮ۪ٹھ اوس برٛدر، سرینگرٕ پٮ۪ٹھ ٲسۍ، بڈگامہِ پٮ۪ٹھ ٲسۍ۔ تہٕ فی الحال آیہِ اَسہِ 33 پارٹِسِپٮ۪نٛٹ، 17 چھِ فی الحال بیٚیہِ نِیِن۔ لیٖڈِنٛگ ٹایم چھُ وُنہِ سُے پَکان، 1:09 منٛز، سیکنڈ 1:12 منٛز تہٕ تھٲڈ 1:27 منٛز۔ پگاہ وٕچھو أسۍ، اَسہِ پیوٚو وۄنۍ ہول کانٛہہ تہِ ہیٚکہِ کُنہِ پٮ۪ٹھ یِتھ، ڈِسٹرٛک پٮ۪ٹھ تہِ یِتھ یا سرینگر بڈگامہِ پٮ۪ٹھ تہِ ہیٚکہِ، کیٛازِ کہِ اَسہِ اوس اوٚتام ڈِسٹرٛک پٮ۪ٹھ اَسہِ یِم ایڈ کَرٕنۍ، سُہ گوٚو نہٕ پاسِبٕل فیضان صٲب کینٛہہ۔ نہ، شُپیَنٕکۍ تہِ بیٚیہِ پُلوامِکۍ۔ پُلوامِکۍ بیٚیہِ گاندربلٕکۍ۔ یِمن منٛز آیہِ کم کم، تہٕ تَمے موٗجوٗب چھِ اَسہِ وۄنۍ سرینگر تہٕ بڈگامہِ منٛزٕے جویِن تھاوٕنۍ۔ کران، ایڈ ہٮ۪کو أسۍ تِمے کٔرِتھ۔ آ۔ ییٚتٮ۪ن کرو وۄنۍ أسۍ پانس ۂرسہِ ٹیسٹ۔ سا فیصل صٲب۔ آ۔ پیٹ پوٗجا، اس کے بعد کام دوٗجا۔ چلو، ٹرانسفر گژھان ویٖڈیو۔